لول چون آمو ہاشُبوٕنہِ، لول چون آمو ہاشُبوٕنہِ۔ أسۍ حض چون جمال وٕچھنہِ آے۔ أسۍ حض چون جمال وٕچھنہِ آے۔ نازُک بدنس سیٖمن تنہِ۔ نازُک بدنس سیٖمن تنہِ۔ قربان لگہٕ ہوے سر تا پاے۔ قربان لگہٕ ہوے سر تا پاے۔ دِتھ اسہِ درشُن ژےٚ تہِ کیٛاہ چھۄنہِ۔ دِتھ اسہِ درشُن ژےٚ تہِ کیٛاہ چھۄنہِ۔ أسۍ حض چون جمال وٕچھنہِ آے۔ أسۍ حض چون جمال وٕچھنہِ آے۔ دوٗرِ دوٗرِ وٕچھمکھ ہاشُبوٕنہِ۔ دوٗرِ دوٗرِ وٕچھمکھ ہاشُبوٕنہِ۔ ابرو کمان تیٖر لایان۔ ابرو کمان تیٖر لایان۔ سیٖنہٕ بودارے سِپر کنہِ۔ سیٖنہٕ بودارے سِپر کنہِ۔ أسۍ حض چون جمال وٕچھنہِ آے۔ أسۍ حض چون جمال وٕچھنہِ آے۔ زُلُف چھی رویس نقاب کنہِ۔ زُلُف چھی رویس نقاب کنہِ۔ یِتھ آسہِ ماہس ابرٕچ ژھاے۔ یِتھ آسہِ ماہس ابرٕچ ژھاے۔ موے تھاو پتھ کُن روے اسہِ ننہِ۔ موے تھاو پتھ کُن روے اسہِ ننہِ۔ أسۍ حض چون جمال وٕچھنہِ آے۔ أسۍ حض چون جمال وٕچھنہِ آے۔ یار دود فاخر کوٗتاہ وَنہِ۔ یار دود فاخر کوٗتاہ وَنہِ۔ آمتاو عشقنہِ دود ہاے ہاے۔ آمتاو عشقنہِ دود ہاے ہاے۔ وَنہِ ہا کھٔٹِتھ سِر ما ننہِ۔ وَنہِ ہا کھٔٹِتھ سِر ما ننہِ۔ أسۍ حض چون جمال وٕچھنہِ آے۔ أسۍ حض چون جمال وٕچھنہِ آے۔ لول چون آمو ہاشُبوٕنہِ۔ أسۍ حض چون جمال وٕچھنہِ آے۔ دِتھ اسہِ درشُن ژےٚ تہِ کیٛاہ چھۄنہِ۔ أسۍ حض چون جمال وٕچھنہِ آے۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. قرآن کریم۔ آمين، آمين، آمين إلى غير النهاية برحمتك يا أرحم الراحمين. سورہ کہف کٔرِو آیت نمبر 18۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز بیان فرماوان، بسم الله الرحمن الرحيم، وما خلقت الجن والإنس إلا ليعبدون۔ یعنی جِنن تہٕ اِنسانن ہٕنٛدِ پٲدٕ کرنُک مقصد چھُ رب العزت سٕنٛز عبادت۔ سیدنا عبداللہ بن عباس رضی اللہ تعالیٰ عنہما، تِم چھِ اتھ آیہِ مبارکہٕ کِس تفسیرس منٛز بیان فرماوان، أي ليعرفون، یعنی جِنن تہٕ اِنسانن ہٕنٛدِ پٲدٕ کرنُک مقصد چھُ اللہ تعالیٰ پچھانُن۔ اللہ تعالیٰ پچھانُن، اللہ تعالیٰ سٕنٛز معرفت کرٕنۍ حٲصِل۔ تۄہہِ چھا توجہ؟ یعنی ژٕ گوکھ کتھ اندس، گۄڈٕنیتھٕے گوکھ ژٕ سونچس۔ تُہۍ سٔنِو میانہِ کتھِ، مےٚ مہٕ سٔنِو کینٛہہ۔ تۄہہِ چھا توجہ؟ یہِ بہٕ کتھ کرٕ، تٔتھۍ سٔنِو۔ بیٚیہِ گژھِ گُستٲخی معاف مسجدِ منٛز بِہُن، روے گژھِ تھاوُن یَلہٕ، یِتھ پٲٹھۍ گژھِ نہٕ وٕچھُن۔ خوشی سان گژھِ وٕچھُن، روے گژھِ تھاوُن یَلہٕ۔ ترمذی شریفُک حدیث چھُ، یُس بیٚیِس مُسلمان بٲیِس خۄش کرنہٕ خٲطرٕ رویَس پٮ۪ٹھ اَسُن تھایہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یہِ اَسُن بنان صدقہٕ۔ یہِ گژھِ نہٕ، ڈٮ۪کس گژھِ نہٕ گیٚنۍ کھالٕنۍ کینٛہہ، یَلہٕ گژھِ تھاوُن روے۔ وَدُن گژھِ تنہٲیی منٛز، اَسُن گژھِ خلقن منٛز۔ سمجھ آوا؟ آ، بیٚیہِ چھُو تۄہہِ جوانن اکثر عادت، تُہۍ چھِو سمجھان مولوی صٲبس کٔر اَسہِ مِنت تھٲوٕس، اَسہِ بوٗزُس واز۔ دور چھُ واریاہ دوٗر، قیامت چھِ نزدیٖک۔ پننٮ۪ن جوانین سۭتۍ مہٕ گِنٛدِو، وٕنکیٚس چھُ وقت، سُدھرِو، سُدھرِو۔ تِتھ پٲٹھۍ گژھِ مولوی صٲبس برونٛٹھ کنہِ واز بوزنہِ بِہُن، یِتھ پٲٹھۍ تریشہِ ہوٚت تریش ژھانٛڈِ۔ تۄہہِ آوا سمجھ؟ گوٚو، عبداللہ بن عباس رضی اللہ تعالیٰ عنہما چھِ فرماوان، جِن تہٕ اِنسان پٲدٕ کرنُک مقصد چھُ رب العالمین سٕنٛز معرفت، یعنی رب العالمین سٕنٛز پہچان۔ سمجھ آوا؟ وۄنۍ کِتھ پٲٹھۍ پہچانہِ اکھ اِنسان اللہ پاکس؟ امہِ خٲطرٕ کوٚر اللہ تعالیٰ ہن وتھ ہاونہٕ خٲطرٕ، کتھ وتہِ پٔکِو تُہۍ، تۄہہِ گژھِوٕ اللہ تعالیٰ سٕنٛز پہچان حٲصِل۔ تمہِ خٲطرٕ کوٚر اللہ تعالیٰ ہن انبیاء علیہم السلام، یعنی پیغمبرن ہُنٛد سلسلہٕ شروع۔ یہِ سلسلہٕ روٗد جٲری برابر آدم علیہ السلام سٕنٛدِ پٮ۪ٹھٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلمن تام۔ تہٕ حضور صلی اللہ علیہ وسلمن متعلق چھُ اللہ رب العزت قرآن کریمس منٛز فرماوان، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين وكان الله بكل شيء عليما۔ خاتم النبیین چھِ جناب محمد رسول اللہ۔ وۄنۍ یی نہٕ یتھ دُنیاہس منٛز یِمو پتہٕ پیغمبر کٕہٕنۍ تہِ۔ اتٮ۪ن گوٚو پیغمبرن ہٕنٛدِ آمدُک سلسلہٕ اختتام۔ مےٚ کوٚر تۄہہِ عرض، مقصد چھُ اللہ تعالیٰ سٕنٛز معرفت، یعنی پہچان۔ امہِ خٲطرٕ کم سوٗزۍ خۄدایَن وتھ ہاونہِ؟ شاباش، انبیاء علیہم الصلوۃ والسلام۔ انبیاءن ہُنٛد سلسلہٕ کتٮ۪ن گوٚو اختتام؟ جناب نبی اکرم صلی اللہ علیہ وسلم نِس آمدس پٮ۪ٹھ، چھُنہ ٹھیٖک؟ وۄنۍ کٔمۍ سٕنٛز صحبت تُلو أسۍ، ییٚمہِ صحبت سۭتۍ أسۍ وتہِ پکو تہٕ أسۍ پہچانہون پنُن خۄداے؟ تۄہہِ چھا توجہ؟ کیازِ پیغمبرن ہُنٛد سلسلہٕ گوٚو اختتام۔ وۄنۍ کٔمِس نِش گژھو أسۍ، ییٚمہِ سٕنٛدِ صحبت سۭتۍ أسۍ نبی سٕنٛز وتھ لبو، پتہٕ تتھ وتہِ پکو، پتہٕ پہچانون ذاتِ پاکہِ حضرتِ۔ یہِ چھُنہ سوال؟ کانٛہہ ونہِ، دپہِ، نہ حظ، بہٕ تُلہٕ قرآنِ مجید اتھس کٮ۪تھ، بہٕ حظ پرٕ قرآن تہٕ بہٕ پہچانن خۄداے۔ أسۍ دپوس، ژےٚ کٔرٕتھ نہٕ غلط کتھ، ژےٚ آیی دٮ۪ماغس منٛز کتھ، ولہٕ أسۍ دِموے اتھ کتھِ جواب۔ أسۍ دپوس، وٕچھ سا بایا، اگر قرآنِ مجید پرنہٕ سۭتی یوت خۄدایس تانۍ کانٛہہ واتان آسہِ ہا، خۄدایس کانٛہہ پہچانان آسہِ ہا، قرآنِ مجید صرف پرنہٕ سۭتی یوت، تیٚلہِ کیٛاہ ضروٗرت اوس خۄداوندِ کریٖمس؟ خۄداے چھُ ضروٗرت نِش منزہ تہٕ پاک۔ مگر تیٚلہِ کیٛاہ حکمت ٲس، اللہ تعالیٰ ہن سوٗز گۄڈٕ نبی ادٕ قرآن؟ گۄڈٕ آیہِ نا جناب نبی رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ تِمو 40 ؤری یتھ عالمس منٛز تشریف تھوو، ادٕ گوٚو قرآنِ مجید نٲزِل۔ سمجھ چھا یِوان؟ امیُک مطلب گوٚو، خٲلی کِتاب پرنہٕ سۭتۍ واتہِ نہٕ یہِ خۄدایس تانۍ، یوٚتتھ تانۍ نہٕ کٲنٛسہِ مردٕ سٕنٛز صحبت آسٮ۪س۔ تۄہہِ چھا توجہ؟ بہٕ کرٕ تۄہہِ یِتھ پٲٹھۍ حظ عرض، تۄہہِ یِیہِ یِتھ پٲٹھۍ سمجھ اصل پٲٹھۍ۔ تُہۍ پٔرِو زبٲنۍ سۭتۍ چاے، چاے، چاے۔ 24 گھنٹن ؤنِو تُہۍ چاے۔ تۄہہِ ییٖوا ٲسس چایہِ ہُنٛد مزٕ؟ کھیتو کتھ۔ یوٚتانۍ نہٕ تُہۍ چاے چیٚیِو۔ سمجھ آیا کتھ؟ تُہۍ زن ؤنِو ورقس پٮ۪ٹھ لیکھِو تُہۍ، ورقس پٮ۪ٹھ، کاغذ ورقس پٮ۪ٹھ لیکھِو تُہۍ گۄلاب، گۄلاب لیکھِو تُہۍ، تلہٕ کنہِ بنٲیوُس تُہۍ اصل گۄلاب، ٹھیٖک چھا؟ رنگس منٛز۔ پتہٕ ؤنِو تُہۍ گۄلاب، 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 گۄلاب۔ پتہٕ نِیِو سُہ ورُق نزدیٖک، کٔرِو تتھ یِیا خوشبو؟ سمجھ آیا کتھ کِنہٕ نہ؟ ییٚلہِ تۄہہِ سمجھ آیوٕ کتھ، یِتھے پٲٹھۍ چھِ کتھ۔ یُس ژھوٚرُے قرآن پرِ، ژھوٚرُے، سۄ گٔے یِژھٕے ہِش کتھا، یہِ چھُ ونان ٲسہٕ سۭتۍ چاے، چاے چٮ۪وان چھُنہٕ۔ یہِ ونہِ قیامت کِس صُبحس تام چاے، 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 مگر أمِس آسہِ نہٕ پانس یہِ تہِ پتہ چایہِ کیُتھ مزٕ چھُ آسان۔ تَمے آسِوٕ تۄہہِ بوٗزمُت، الشیخ الاکبر محی الدین ابن العربی، سٲری پٔرِو رحمت اللہ علیہ۔ تِہنٛز چھِ اکھ کِتاب التدبیرات الالہیہ۔ تِم چھِ تتھ منٛز لیکھان، فرماوان، شوٗشا، یہِ عشقٕچ کتھ نہ چھنہٕ زبٲنۍ سۭتۍ فِکرِ تران، نتہٕ ترِ یہِ کٲنٛسہِ فِکرِ زبٲنۍ سۭتۍ۔ پتہٕ سمجھاوان، فرماوان، شوٗشا، یہِ چھِ کتھ یِتھ پٲٹھۍ، اگر کٲنٛسہِ تپھ کرِ، کیٛاہ کرِ؟ تپھ۔ سُہ نہ ہیٚکہِ نہٕ زبٲنۍ سۭتۍ سۄ دگ سمجھٲیِتھ۔ سُہ ہیٚکہِ ؤنِتھ، مےٚ چھُ تپھ۔ سُہ ہیٚکہِ ؤنِتھ، مےٚ چھِ دگ۔ سُہ ہیٚکہِ ؤنِتھ، مےٚ چھِ تۭر پھٹان۔ مگر سُہ نہ ہیٚکہِ نہٕ بیٚیِس سمجھٲوِتھ یہِ کینٛہہ، یہِ دگ کِژھ چھِ، یوٚتام نہٕ تٔمِس بیٚیِس نفرس پانس تپھ کرِ۔ ادٕ یی تٔمِس سمجھ تپس منٛز کیٛاہ حالت چھِ گژھان۔ سمجھ آوا؟ سمجھ آوا؟ یہِ چھُ لیکھان شیخ اکبر رحمتہ اللہ علیہ۔ تی فرماوان، شوٗشا، یہِ ہسا یہِ عشقٕچ کتھ چھِ، ژےٚ چھے عشقٕچ تٮ۪مبٕر پیٚمٕژ دِلس، ژٕ چھُکھ عاشق بنیومُت۔ وۄنۍ چھُن یژھان ژٕ بیٛاکھ سمجھاوُن یہِ عشقٕچ کتھ۔ یہِ نہ یی نہٕ أمِس سمجھ، یوٚتام نہٕ أمِس تہِ یہِ عشقٕچ تٮ۪مبٕر پیٚیہِ۔ سمجھ آوا؟ بیٛاکھ ونٮ۪س، ژٕ چھُکھ پاگل گوٚمُت۔ بیٛاکھ ونٮ۪س، ژٕ چھُکھ دیوانہٕ گوٚمُت۔ بیٛاکھ ونٮ۪س، ژٕ چھُکھ باورٕ گوٚمُت۔ ونٮ۪س نا؟ کیٛازِ تٔمِس ما چھِ أمۍ سٕنٛدِ دِلٕچ کیفیت پتہ؟ تٔمِس ما چھِ أمۍ سٕنٛدِ دِلُک حال پتہ؟ بنُن گُدروٗن گژھِ نہٕ ہرگیز غٲرس ونُن۔ یُس یہِ عشق چھُ کٲنٛسہِ تٮ۪مبٕر پٮ۪وان، یہِ گوٚو ساروٕے کھۄتہٕ بنُن۔ بنُن گوٚو اصلی یِہوٚے۔ تی لیکھان عاشق، فرماوان، بنُن گُدروٗن گژھِ نہٕ ہرگیز غٲرس ونُن، یا گژھِ تتھ کانٛہہ چارٕ بنُن، نتہٕ چھِ دردٕچ رفاقتا۔ کتھ آیا سمجھ؟ تہٕ بوٗزتو کتھ، بہٕ اوسُس تۄہہِ یہِ سمجھاوان، نبوتُک، رسالتُک، انبیاہن ہُنٛد، پیغمبرن ہُنٛد سلسلہٕ گوٚو تاجدارِ ختمِ نبوتن ہٕنٛدِس تشریف آوری پٮ۪ٹھ اختتام۔ وۄنۍ نسا یی نہٕ پیغمبر۔ تہٕ مقصد کیٛاہ چھُ جِنن ہٕنٛدِس تہٕ اِنسانن ہٕنٛدِس پٲدٕ کرنس؟ خۄدایہِ سٕنٛز پہچان۔ تمی خٲطرٕ ٲسۍ انبیاء انان دُنیاہس منٛز تشریف۔ سمجھ آوا؟ انبیاءن ہُنٛد سلسلہٕ گوٚو اختتام۔ وۄنۍ کٔمِس نِش گژھو أسۍ؟ أسۍ کرو خۄدایہِ سٕنٛز پہچان حٲصِل۔ یہِ چھُنہ سوال؟ أتھۍ پٮ۪ٹھ کوٚر مےٚ تۄہہِ عرض، مےٚ دوٚپمو، کانٛہہ حض وَنہِ قرآن پرو، اَمی سۭتۍ واتو کس نِش؟ تہٕ تٔمِس دیُت اَسہِ جواب، اگر ژھوٚرُے قرآن پرنہٕ سۭتۍ واتاو خۄدایَس نِش، تیٚلہِ کیٛاہ ٲس نعوذ باللہ مجبوٗری اللہ پاکس گۄڈٕ نبی سوزُن اَدٕ؟ یا تیٚلہِ سوزیا اللہ تعالیٰ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس گرس منٛز اکھ اکھ قرآن؟ کیٛازِ ان اللہ علی کل شیء قدیر، خۄداے چھُ قٲدرِ مطلق، تتہِ ما چھُ کانٛہہ چیٖز ناممکن؟ سمجھ چھا یِوان؟ سٲری وۄتھان صُبحس نِندرِ، اتہِ آسہِ ہا شاندس پٮ۪ٹھ قرآنِ مجیٖد۔ تُہۍ چھِو انان یۄس یہِ گٲڑۍ چھےٚ نا، گٲڑۍ چھِو تُہۍ انان، اتھ گاڑِ چھِ آسان اکھ بُکلیٹ اکھ سۭتۍ، لۄکٕٹ کِتاب۔ ییٚلہِ نٔو گٲڑۍ چھِ اَنان، اَتھ چھِ آسان لۄکٕٹ اَکھ کِتاب اَکھ سۭتۍ۔ تَتھ منٛز چھُ آسان سورُے گاڑِ ہُنٛد لیٖکھِتھ۔ وۄنۍ تُلہٕ بہٕ یِہوٚے کِتاب، ییٚمۍ برادرن أنۍ گٲڑۍ، مثلاً فارچوٗنر گٲڑۍ أنۍ أمۍ، ٹھیٖک چھا؟ اَتھ چھِ یہِ بُکلیٹ سۭتۍ، اَتھ منٛز چھُ گاڑِ ہُنٛد سورُے أنٛزرٲوِتھ۔ اَتھ گاڑِ، یہِ چھِنہٕ سٹارٹ گژھان، تہٕ بہٕ دِمہٕ أمِس اَتھِ یہِ بُکلیٹ، بہٕ دَپَس، اَتھٕے چھُ یہِ گاڑِ بُکلیٹ سۭتۍ، پَر کَرُن گٲڑۍ سٹارٹ۔ ہیٚکیٛاہ کٔرِتھ؟ اگر یہِ PhD تہِ آسہِ، سمجھ آسٮ۪س پوٗرٕ پٲٹھۍ یِوان ییٚتٮ۪ن کیٛاہ چھُ یَتھ کَرُن۔ تُہۍ کٔرِو ایٖماندٲری سان، دیانتدٲری سان کَتھ، ہیٚکیٛاہ یہِ سنبھٲلِتھ یہِ؟ أمِس چھُ ضروٗری، اگر یہِ PhD چھُنہ پانہٕ، أمِس چھُ میٹرک فیل مِسترِس نِش گژھُن۔ پرٛژھ تو وۄنۍ تٔمِس مِستٔرِس، دَپُس، ژےٚ چھَتھا یہِ بُکلیٹ پٔرمٕژ؟ دَپان، نہ حظ، بہٕ حظ چھُس اَن پَڑھ یا میٹرک فیل، مےٚ کَتہِ حظ یی یُتھ اِنگلِش؟ تیٚلہِ کِتھ پٲٹھۍ تَگی ژےٚ یہِ سنبھالٕنۍ، ژےٚ کِتھ پٲٹھۍ تَگی یہِ سٹارٹ کَرٕنۍ؟ دَپان، اگر نہٕ مےٚ پوٚرمُت چھُ، مگر مےٚ چھُ پرٛیکٹِکل کوٚرمُت۔ مےٚ چھُ کوٚرمُت پرٛیکٹِکل۔ آوا سمجھ؟ کتھ آیوا سمجھ؟ گوٚو، قرآن چھُ اسہِ نِش موٗجوٗد۔ بہٕ کرو تۄہہِ سوال۔ قرآن چھُ بے شک موٗجوٗد۔ اتھ قرآنس منٛز چھُ اشارتاً، صراحتاً، کنایتاً، تفصیلاً، مجملاً امام جعفر صادق رضی اللہ عنہ ہُنٛد قول فرماوان، اتھ منٛز چھِ 700 جاین نمازِ ہٕنٛز ذِکر۔ کٔژن؟ اگر قرآن پرنہٕ سۭتی یوت کانٛہہ عمل آسہِ ہا کران، تیٚلہِ ما گژھِ سانہِ مساجد خٲلی آسنہِ؟ صحیح چھا؟ گوٚو، اصل چھِ کتھ، کتاب چھنہٕ انسانس مرد بناوان، یہِ چھُ مردٕے بناوان بیٚیِس مرد۔ یہِ چھُ مردٕے بناوان بیٚیِس مرد۔ تۄہہِ یِیوٕ یِتھ پٲٹھۍ سمجھ۔ یہِ چھُ قرآنِ مجیٖد میٲنِس اتھس کیتھ۔ یہِ چھُ سورۃ الکہف۔ بوٗزِو۔ یہِ چھُ آیت نمبر 18، سورۃ الکہف، پارٕ نمبر 15۔ فرماوان اللہ تعالیٰ، یِم ٲسۍ اصحابِ کہف ٲسۍ عیسیٰ علیہ السلام سٕنٛدِ اُمت منٛزٕ کینٛہہ اولیاء۔ اصحابِ کہف ٲسۍ عیسیٰ علیہ السلام سٕنٛدِ اُمت منٛز کینٛہہ اولیاء۔ تِمے درٛاے پننہِ شہرٕ منٛزٕ، کٔرٕکھ ہجرت، تھووُکھ غارس أکِس منٛز تشریف۔ بادشاہ اوس تتھ شہرس منٛز پرٛٮ۪تھ کٲنٛسہِ کُفر کرناوان، شرک کرناوان۔ یِمو مون نہٕ۔ یِم ٲسۍ اولیاء، مگر ٲسۍ جوان۔ کیازِ ییٚتٮ۪ن چھُ قرآن، بہٕ وَنو تۄہہِ کیٛاہ، وٕچھِو تُہۍ۔ بوٗزِو تُہۍ، بوٗزِو تُہۍ۔ أکہِ، بسم اللہ الرحمن الرحیم۔ أم حسبت أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا۔ آیت نمبر 9۔ فرمان، کیا آپ خیال کرتے ہیں کہ غار والے اور پہاڑ والے، یہِ اوس نا پہاڑ کِس دامنس تل غار، ہماری عجائبات، اللہ پاک فرماوان، ہماری عجائبات میں سے کچھ تعجب کی چیز تھے۔ یعنی کٲشِر پٲٹھۍ وَنہٕ بہٕ، اللہ پاک فرماوان، یِم اصحابِ کہف یِم چھِ، یِم ہسا چھِ سانیو قۄدرت چیو نِشٲنیو منٛز اکھ نِشٲنی۔ تَمے چھِنہٕ أسۍ وَنان، وٕچھِو تُہۍ سٔنِو، أتھی سٔنِو تُہۍ۔ یہِ ووٚن قرآنن، عیسیٰ علیہ السلام سٕنٛدِ اُمتٕکۍ اولیاء کٔمۍ سٕنٛدِ قۄدرتٕچ نِشٲنی؟ ؤنِو۔ تُہۍ کتھ چھِو نِشٲنی وَنان؟ تُہۍ کتھ چھِو نِشٲنی وَنان؟ نِشٲنی گوٚو، یُس کُنہِ چیٖزس کانٛہہ نِشانہٕ آسہِ، تَمہِ نِشانہٕ سۭتۍ یی سُہ چیٖز اَتھِ۔ چھِنہ عام وَنان؟ کٲشرِس منٛز چھِنہ حظ وَنان؟ تۄہہِ آو حظ سمجھ؟ تۄہہِ چھُسو بہٕ وَنان، تۄہہِ یِتھ پٲٹھۍ، تۄہہِ آو نِشٲنی سمجھ؟ چھِنہ أسۍ ییٚمہِ ساتہٕ أسۍ جنگل چھِ چوپان بٲیِس پنٕنۍ تیٖر کران حوالہٕ، أسۍ چھِ پننِس تیٖرس تھاوان نِشان۔ چھُنہٕ تیٖر آسان کینٛہہ، نِشان سۭتۍ چھُ یِوان پنُن جانور لبنہٕ۔ آیا کتھ آیا سمجھ؟ یا یِتھ پٲٹھۍ ونہو تۄہہِ بہٕ، ہُتٮ۪ن چھُ أکِس جایہِ لیکھِتھ اجس، اجس بورڈس، بیٚیہِ چھُ لیکھِتھ بنیار۔ اجسس کُن چھُ یِتھ پٲٹھۍ ایرو ترٲیِتھ۔ سُہ ایرو گوٚو نِشٲنی۔ سُہ ایرو چھُنہٕ اجس، مگر اجس واتناونہٕ خٲطرٕ چھِ سۄ نِشٲنی۔ سمجھ آیا کتھ؟ سمجھ آیا کتھ؟ یہِ ما ووٚن مےٚ، یہِ ووٚن قرآنن۔ دوٚپُن، یِم عیسیٰ علیہ السلام سٕنٛدِ اُمتٕکۍ اولیاء ٲسۍ اصحابِ کہف، تِم ہسا چھِ خۄداے سٕنٛدِ قۄدرتٕچ۔ یتھ چھُنہٕ آیتس منٛز قۄدرت لیکھِتھ، آیتس منٛز چھُ لیکھِتھ آیاتنا۔ سانیو نِشٲنیو منٛز چھِ یِم اکھ نِشٲنی۔ کُس فرماوان؟ رٔٹِو وۄنۍ کتھ۔ مےٚ چھُ حدیث پوٚرمُت صحیح مسلمُک۔ تمہِ وقتہٕ فرموو جناب رسول اللہ، سمجھ چھا یِوان؟ فرمووُکھ پننٮ۪ن اُمتین، فرمووُکھ، کیف انتم؟ یِتھ پٲٹھۍ کانٛہہ چھُنہ کُنہِ ساتہٕ ونان، مول نیٚچوِس دپان چھُس، ہو، کیٛاہ چھُے ژےٚ باسان پنُن پان؟ ژےٚ چھُیا پتہ ژٕ کٔمۍ سُنٛد نیٚچوٗ چھُکھ؟ چھُنہ ونان؟ ژےٚ نہ چھے نہٕ پننِس مٲلۍ سٕنٛدِ طاقتٕچ پتہ۔ نبی صٲب کِتھ پٲٹھۍ سمجھاوان أسۍ؟ فرماوان، کیف انتم، ہو، تۄہہِ کیٛاہ چھُو باسان پنُن پان؟ ٹاٹھۍ نبی کیٛاہ فرماوان؟ اذ انزل فیکم عیسیٰ ابن مریم، ییٚلہِ تۄہہِ منٛز، یعنی یتھ اُمتس منٛز نٲزِل گژھِ حضرت عیسیٰ۔ حضرت سۭتۍ کیٛاہ فرماوان؟ فرماوان، مگر و امامکم منکم، ییٚلہِ نماز پرناونٕچ وٲرۍ واتہِ، وٕچھوٕ تۄہہِ کوتاہ تھزر چھُو۔ عیسیٰ علیہ السلام نہ کرِ نہٕ امامت کینٛہہ، امامت کرِ میونُے اُمتی، یعنی حضرت امام مہدی علیہ السلام۔ سمجھ آیا کتھ؟ سمجھ آیا کتھ؟ ہیٚتو تُہۍ وۄنۍ پننہِ عقلہِ کٲم، تۄہہِ چھُو خداین دٮ۪ماغ دیُتمُت۔ یُس عیسیٰ علیہ السلام یتھ اُمتس منٛز گژھِ نٲزِل، امامت کرِ نہٕ، امامت کرِ نبی صٲبنُے اُمتی۔ تٔمِس عیسیٰ علیہ السلام سٕنٛدۍ اُمتٕکۍ اولیاء گٔیا خۄداے سٕنٛز نِشٲنی تہٕ علمدار گوٚو نہٕ خۄداے سٕنٛز نِشٲنی۔ کتھ آیوا تۄہہِ سمجھ؟ اصحابِ کہف گٔیا خۄداے سٕنٛز نِشٲنی تہٕ زانمُت گوٚو نہٕ خۄداے سٕنٛز نِشٲنی۔ اصحابِ کہف گٔیا خۄداے سٕنٛز نِشٲنی تہٕ سلطانِ کشمیر گوٚو نہٕ خۄداے سٕنٛز نِشٲنی۔ اسی لیے قادری کہتا ہے، کہتا تھا، کہتا رہوں گا کہ میرا خواجگاں خواجۂ اجمیر خدا نہیں، لیکن خدا کی نشانی ہے۔ میرا امیر کبیر خدا نہیں، لیکن خدا کی نشانی ہے۔ میرا علمدار خدا نہیں، خدا کی نشانی ہے۔ میرا سخی زین الدین ولی خدا نہیں، خدا کی نشانی ہے۔ میرا سلطان کشمیر خدا نہیں، خدا کا نشان ہے۔ ایسا نشان جس طرح آج اویس قادری بورڈ پر بنیار کا ایرو دیکھ کر بنیار پہنچا، اسی طرح ایک سالک، ایک عاشق، ایک خدا کا طالب، خدا کو ڈھونڈنے والا، چاہنے والا، سخی زین الدین ولی کا ایرو دیکھ کر خدا کو پاتا ہے۔ نعرۂ تکبیر، نعرۂ رسالت، زین شاہ بادشاہ، زین شاہ بادشاہ، زین شاہ بادشاہ۔ بہٕ چھُس تۄہہِ عرض کران، تۄہہِ آیا کتھ سمجھ کِنہٕ نہ؟ جوانو، تۄہہِ آیوا کتھ سمجھ؟ أڑۍ آیہِ وۄنۍ، وۄنۍ آیہِ أڑۍ۔ بہٕ کرٕ خلاصہٕ، ٲدِ پٮ۪ٹھ کیٛاہ کوٚر مےٚ بیان، بہٕ کرٕ خلاصہٕ عرض۔ وٕچھِو، مےٚ کیٛاہ کوٚر بیان۔ مےٚ کوٚر عرض، جِن تہٕ اِنسان پٲدٕ کرنُک مقصد چھُ خۄداے پچھانُن۔ خۄداے پچھانُن۔ وٕچھ حظ، یہِ ما چھُ اِنسان تہٕ پچھانُن چھُ سہل۔ ویسے چھُ اِنسان پچھانُن سٮ۪ٹھاہ دشوار۔ مگر بہٕ چھُس بیٚیِس تناظرس منٛز ونان، اگر نہٕ بہٕ، یہِ چھُ برونٛٹھ کنہِ بڈگامہِ ڈسٹرکُک مےٚ ہمساے پرے صٲب تشریف تھٲیِتھ، اگر نہٕ بہٕ پرزناوٕ أمۍ سُنٛد روح، اگر نہٕ بہٕ پرزناوٕ أمۍ سُنٛد دِل، کم سے کم ییٖژن ہٮ۪کہٕ بہٕ پرزنٲیِتھ، یہِ گوٚو پرے صٲب۔ ظٲہِر ہٮ۪کہٕ پرزنٲیِتھ۔ خۄدایس چھُنہٕ جسمٕے، پرزناوہوس کیٛاہ؟ ہے، تُہۍ چھِوا ییٚتہِ؟ وٕچھِو، تۄہہِ یِیوٕ یِتھ پٲٹھۍ سمجھ۔ یہِ چھِ مایِک، یہِ چھِ مایِک۔ کٲنٛسہِ چھُنہٕ أچھن گاشی، کن چھِس بوزان، نستہِ کِنۍ چھُ مُشُک ہٮ۪وان، زبٲنۍ سۭتۍ چھُ مزٕ وٕچھان، اتھو سۭتۍ چھُ ٹچ کران۔ اکھ، زٕ، ترٛےٚ تہٕ ژور۔ ژور حٮ۪س چھِ أمِس برابر، ژور حٮ۪س۔ اَکُے حٮ۪س چھُس نہٕ۔ ؤنِو حظ تُہۍ سٲری، اگر صُبحہِ قیامتس تام یہِ کلہٕ پھاٹنایہِ، یہِ ہیٚکیٛاہ مایکہِ مُتعلق علم حٲصِل کٔرِتھ؟ دٔپِو، اکھ حٮ۪س بیوٗٹھ أمِس، ژورو حٮ۪سو دیُت نہٕ أمِس مدد، تِمو ہیوٚک نہٕ أمِس ؤنِتھٕے یہِ کیٛاہ چیٖز چھُ۔ سمجھ آوا؟ وٕچھِو، تُہۍ چھِو میٲنۍ پٲٹھۍ سیوٚد سادٕ، تَمے چھُس بہٕ تۄہہِ سۭتۍ کران سیوٚد سادٕ پٲٹھی کتھ۔ یِم چھِ نیٚبٕرۍ کِنۍ پانٛژھ حٮ۪س، أنٛدٕرۍ کِنۍ پانٛژھ حٮ۪س۔ ییٚتہِ چھِوا؟ یتھ چھِ ونان قوتِ باصرہ، یہِ گٔے قوتِ سامعہ، یہِ گٔے قوتِ شامہ، یہِ گٔے قوتِ ذائقہ، یہِ گوٚو قوتِ لامسہ۔ یِتھے پٲٹھۍ یۄس یہِ عقل أنٛدرٕ چھُنہ دٮ۪ماغ، کیٛاہ؟ دٮ۪ماغ۔ اتھ چھُ أنٛدرٕ desire, intellect, will, feeling, memory. کٲشِر پٲٹھۍ پانٛژھ شعبہٕ چھِ أنٛدرٕ۔ کٔژ؟ پانٛژھ شعبہٕ۔ ییٚلہِ مےٚ أچھو سۭتۍ مایِک وٕچھ، دٮ۪ماغ کیو پانٛژو شعبو منٛز چھُ اکھ شعبہٕ ییٚمِچ شکل رٹان، بیٛاکھ چھُ مفہوٗم ونان، بیٛاکھ چھُ اتھ شکلہِ تہٕ مفہوٗمس رلاوان۔ تُہۍ چھِوا ییٚتہِ؟ تہٕ بیٛاکھ چھُ ونان، یہِ ہسا گٔے مایِک۔ تہٕ پوٗنٛژِم شعبہٕ یُس أنٛدرٕ چھُ دٮ۪ماغس، پتہٕ چھُ روزان تتھ منٛز یہِ یاداشت، أمِس گژھِ نہٕ وۄنۍ یہِ مٔشِتھ زٕہٕنۍ۔ سمجھ آوا؟ سمجھ آوا؟ ییٚمہِ ساتہٕ کٲنٛسہِ کلس چھُنہ، اللہ تعالیٰ بچٲیِن، ایکسیڈنٹ گژھان، پتہٕ دپان، أمِس نہ حظ چھُنہٕ یاداشی۔ اصل چھُ یہِ دٮ۪ماغ کِس پوٗنٛژمِس شعبس ٹاس یِوان۔ سمجھ آوا؟ وٕچھِو، مےٚ کیٛاہ چھُ وننُک مقصد۔ یُس أسۍ أچھو سۭتۍ وٕچھو، کنو سۭتۍ بوزو، نستہِ سۭتۍ مُشُک ہٮ۪مو، زبٲنۍ سۭتۍ مزٕ وٕچھو، اتھٕ سۭتۍ کُنہِ چیٖزس ٹچ کرو، یہِ چھُنہٕ علم بنان، اتھ چھِ ونان پرسیپشن۔ ییٚلہِ یہِ اندر ژاو، پانٛژو شعبو مٔنٛزۍ درٛاو تہٕ ووت پوٗنٛژمِس شعبس منٛز، تتٮ۪ن چھُ بنان یہِ کانسیپشن۔ کیٛاہ بنان؟ أچھ چھنہٕ ونان یہِ چھُ مایِک۔ أچھ چھِ وٕچھان، ونان کُس چھُ؟ تۄہہِ آسِوٕ پاگل وٕچھمُت۔ پاگل چھُ ونان ماجہِ بیٚنہِ، بیٚنہِ ونان کوٗر۔ کیازِ؟ أچھ چھِ تٔمِس تہِ وٕچھان، دٮ۪ماغ چھُس نہٕ کٲم کران۔ سمجھ آوا؟ سمجھ آوا؟ گوٚو دٮ۪ماغ ونہِ تی۔ مےٚ چھِ بہتریٖن کتھ تۄہہِ سۭتۍ کرٕنۍ۔ دٮ۪ماغ ونہِ یہِ پانٛژھ حٮ۪س تتھ اندر تراون۔ یہِ پانٛژھ حٮ۪س اندر دٮ۪ماغس تراون، یہِ ونہِ تی۔ ونہِ نا؟ مثلاً بہٕ کرٕ یَتھ تھپھ۔ یَتھ کٔر نا مےٚ تھپھ، کوٚر مےٚ ٹچ۔ دٮ۪ماغن ووٚن مےٚ، یہِ چھُ ہارڈ، سخت حض، یہِ چھُ سخت۔ أکہِ کٔر مےٚ یَتھ تھپھ۔ دٮ۪ماغن ووٚن مےٚ، یہِ چھُ نرم، یہِ چھُ سافٹ۔ سمجھ آوا؟ تھٲیِو وۄنۍ نظر۔ ہو کیٛاہ چھُ مسجد؟ چھا؟ اتھ اپارِ کنۍ کیٛاہ چھُ؟ ہیٚکیٛاہ کانٛہہ وٕچھِتھ؟ جواب ؤنِو۔ بہٕ ہٮ۪کا وٕچھِتھ؟ گوٚو میانہِ أچھ چھِ وٕچھان، تُہنٛزٕ چشمہٕ چھِ وٕچھان، مگر اتھ وٕچھنس چھُ حد۔ چھُ سا؟ حٲجنٕچ بانگ بوزوا أسۍ ییٚتہِ؟ دٔپِو، سٲنۍ کن چھِ بوزان، مگر اتھ بوزنہٕ کِس طاقتس چھِ حد۔ چھس نا؟ زبان چھِ وٕچھان مزٕ۔ کیٛاہ چھِ وٕچھان؟ مزٕ۔ نار ہٮ۪کوا اتھ پٮ۪ٹھ ترٲیِتھ؟ یہِ دزِ نا زبانٕے؟ گوٚو زبان ہیٚکہِ مزٕ وٕچھِتھ، مگر اتھ مزٕ وٕچھنہٕ کِس طاقتس کیٛاہ چھُ؟ حد۔ یِتھے پٲٹھۍ چھِ نس، یِتھے پٲٹھۍ چھُ اتھٕ۔ اتھن ہٕنٛدِس ٹچ کرنس چھُ حد۔ چھا؟ وُنۍ تٔرۍ أسۍ نایہِ منٛز۔ اسہِ منٛز زن ویژھِ ہا کانٛہہ، أسۍ ترٛاوو دٔریاو کِس ژٔکِس اتھٕ، واتیا؟ گوٚو اتھٕ سۭتۍ کانٛہہ چیٖز وٕچھُن، یہِ چھا سخت کِنہٕ نرم؟ اتھ طاقتس تہِ کیٛاہ چھِ؟ حد۔ یِمن پانٛژوٕنی طاقتن کیٛاہ؟ یِمے پانٛژھ حٮ۪س چھِ ترٛاوان اندر میٹیریل۔ ادٕ چھِ أنٛدرِم پانٛژھ حٮ۪س ونان، یہِ کیٛاہ گوٚو؟ کتھ کٔرِو۔ وۄنۍ چھا انسان سٕنٛز عقل حدس منٛز کِنہٕ حدٕ نٮ۪بر؟ انسان سٕنٛز عقل ہیٚکیٛاہ حدٕ نٮ۪بر سوٗنٛچِتھ؟ کتھ کٔرِو۔ اتھ چھُنا حد؟ یہِ سونٛچہِ تیُتُے یوٗت پانٛژھ حٮ۪س أمِس اندر کانٛہہ چیٖز ترٛاوان۔ تہٕ جوانو، دِیِو مےٚ جواب، خۄداے چھا محدوٗد کِنہٕ لامحدوٗد؟ یعنی یِتھ پٲٹھۍ، خۄدایس چھا نعوذ باللہ حد کِنہٕ سُہ چھُ حدٕ نٮ۪بر؟ چھُنا حدٕ نٮ۪بر؟ دیٖتو مےٚ سوالس جواب۔ دُنیہُک کانٛہہ تہِ دانا ٲسِن، کانٛہہ تہِ حکیٖم ٲسِن، کانٛہہ تہِ فلاسفر ٲسِن، کانٛہہ تہِ سکالر ٲسِن، کانٛہہ تہِ عٲلِم ٲسِن، تٔمۍ سٕنٛزِ عقلہِ چھا حد کِنہٕ حدٕ نٮ۪بر؟ دیٖتو مےٚ جواب، یتھ چیٖزس حد آسہِ، تتھ منٛز کِتھ پٲٹھۍ یی سُہ چیٖز یتھ نہٕ حدٕے آسہِ؟ سبحان اللہ۔ پیالس منٛز یِیا دٔریاو؟ یہِ مٲنۍتون پیالہٕ، اتھ منٛز کتہِ یی خۄداے؟ کتھ آیوا سمجھ؟ اگر عقلہِ منٛز خۄداے یِیہِ، تیٚلہِ چھُنہٕ سُہ خۄدایی۔ سُہ چھُنہٕ خۄدایی تیٚلہِ۔ کیٛازِ؟ عقل چھِ محدوٗد، خۄداے چھُ۔ سمجھ آیا کتھ؟ سمجھ آیا کتھ؟ وۄنۍ دیٖتو تُہۍ مےٚ سوالس جواب، اسہِ سارنٕے نِش چھِ عقل محدوٗد۔ اسہِ ہیوٚک نہٕ أچھو سۭتۍ مسجد اپارِ کنہِ وٕچھِتھ کِہیٖنۍ، اتہِ کیٛاہ چھُ۔ ییٚلہِ نہٕ وٕچھِتھ ہیوٚت، عقل ونہِ اتہِ کیٛاہ چھُ؟ چھَنہ وۄنۍ حد؟ گوٚو ثٲبت سپُد، اسہِ چھِ سارنٕے عقلہِ حد۔ ییٚلہِ اسہِ عقلہِ حد چھِ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو حد والنہِ چیٖزٕ سۭتۍ لامحدوٗد خۄداے پہچٲنِتھ؟ ہٮ۪کو نا پہچٲنِتھ؟ ہو جواب ؤنِو۔ وۄنۍ کوٚت گژھو؟ مردِ خۄدایَس نِش۔ انبیاہن ہُنٛد سلسلہٕ گوٚو اختتام۔ ییٚمِس وۄنۍ خۄداے پہچانُن آسہِ، وُنۍ ووٚن نہ مےٚ ییٚتٮ۪ن من آیاتنا عجبا۔ بنیار پہنچنے کے لیے بنیار کی نشانی دیکھنی پڑی۔ خدا تک پہنچنے کے لیے خدا کی نشانی ڈھونڈنی پڑے گی۔ سۄے نشٲنی واتنایی کس تام؟ أتھۍ ووٚن میٲنۍ علمدارن رحمت اللہ تعالیٰ علیہ، فرمووُن، کیٛاہ کرٕ سونتس، کیٛاہ کرٕ ہردس، فردس لیٖکھِتھ تھوونم سورُے۔ وۄنۍ کوٚت گژھو؟ فرمووُن، پتہٕ پتہٕ پکہٕ ہا صاحبِ دردس۔ پتہٕ پتہٕ پکہٕ ہا۔ دٲدِس کرِہم سُے داروٕے۔ یہِ گوٚو علمدار۔ ڈاکٹر اقبالن کیٛاہ ووٚن؟ ڈاکٹر اقبالن، وہ سحر جس سے لرزتا ہے شبستانِ وجود، بندۂ مومن کی اذاں سے ہوتی ہے پیدا۔ ڈاکٹر اقبال دپان، سُہ سحر، سُہ ییٚمہِ سحر سۭتۍ یہِ وجوٗدُک شبستان لرزان چھُ، سُہ بانگا گژھی کانٛہہ مردٕے پرُن۔ سُہ بانگ گژھی کانٛہہ مردٕے پرُن۔ سمجھ آوا؟ تۄہہِ ما آسِوٕ فیس بُکس پٮ۪ٹھ میون بیان بوٗزمُت ماہِ صیامُک؟ ماہِ صیامس منٛز کٔرۍ مےٚ زٕ ترٛےٚ بیان، زٕ ژور بیان تقواہس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ اصل چھُ تقوی حض سورُے۔ کیٛاہ؟ اصل چھُ تقوی حض سورُے۔ تھٲیِو وۄنۍ نظر، قرآن ونان، یا ایھا الذین آمنوا اتقوا اللہ، اے با ایمانو، اللہ پاک سُنٛد تقوی کٔرِو حٲصِل۔ اللہ پاک سُنٛد۔ مےٚ چھُنہٕ وٕنکیٚس وَنُن کینٛہہ، تقوی کَتھ چھِ وَنان۔ ییٚمِس بوزُن آسہِ، سُہ کَرِ یوٗٹیوٗبَس پٮ۪ٹھ تہِ چھُ موٗجوٗد تہٕ فیس بُکَس پٮ۪ٹھ تہِ۔ تقواہَس پٮ۪ٹھ زٕ ژور بیان، زٕ ژور بیان۔ گوٚو اللہ تعالیٰ فرماوان، با ایمانو، اللہ تعالیٰ سُنٛد، وَکُونُوا مَعَ الصَّادِقِينَ۔ سۭتی فرماوان، صادقیٖنن پتہٕ پتہٕ پٔکِو۔ صادقیٖنن۔ اکھ تفسیٖر چھِ آمٕژ میانہِ بِنیار کہِ بایا لیکھنہٕ 800 ؤری برونٛٹھ۔ مفاتیح الغیب۔ اتھ تفسیٖرس منٛز چھُ مےٚ پوٚرمُت، امام رازی لیکھان رحمت اللہ علیہ، فرماوان، خۄداے چھُ فرماوان، کمن سۭتۍ پٔکِو؟ صادقین۔ فرماوان امام رازی، یِمے گٔے اولیاء۔ یِمے گٔے۔ وٕچھ سۭتۍ کیٛاہ فرماوان۔ فرماوان، امیُک مطلب گوٚو قیامت کِس صبحس تانۍ روزن اولیاء موجود۔ کیازِ؟ کیازِ؟ فرماوان، خۄداے دی نہٕ تمہِ کامہِ ہُنٛد حُکُم، یۄس کٲم نہٕ بنٛدٕ ہیٚکہِ کٔرتھٕے۔ تمہِ کامہِ ہُنٛد حُکُم دی نہٕ خۄداے۔ فرماوان، ییٚلہِ رویہِ زٔمیٖنس پٮ۪ٹھ اولیاء روزن صبحِ قیامتس تام موجود۔ بیٚہہ حض پتھر، بیٚہہ حض پتھر، بیٚہہ حض پتھر۔ ییٚلہِ صبحِ قیامتس تام روزن رویہِ زٔمیٖنس پٮ۪ٹھ اولیاء، تیٚلی فرمو خۄداین، "وکونوا مع الصادقین"، اولیاہن پٔکِو پتہٕ پتہٕ۔ یہِ کیازِ فرمووُن تقواہس سۭتۍ اولیاہن پٔکِو پتہٕ پتہٕ؟ یہِ کیازِ فرمووُن؟ ییٚتہِ چھِوا؟ یعنی تقوا میلہِ أکِس انسانس اولیاہن ہٕنٛدِ صحبت سۭتۍ۔ اولیاہن ہٕنٛدِ۔ بوٗزِو حدیث۔ تۄہہِ چھُو اللہ تعالیٰ ہن دٮ۪ماغ دیُتمُت، تۄہہِ چھُو کتھ یِوان سمجھ۔ ششتٕر کمہِ منٛز نیران؟ زٔمیٖن منٛز چھُ نیران۔ ییٚتٮ۪ن سُہ نیران چھُ، تتھ چھِ ونان ششتٕر کان۔ کِنہٕ تُہۍ چھِو حض بیٚیہِ کیٛاہ ونان؟ یِتھے پٲٹھۍ چھِ آسان زٔمیٖنس منٛز سۄنہٕ سٕنٛز کان، چاندِ ہٕنٛز کان، نوٗنٕچ کان۔ یُس تُہۍ دُکانن پٮ۪ٹھ چھِو وٕچھان جایہِ جایہِ ششتٕر، یہِ کتہِ درٛاو؟ یُس تُہۍ سۄن چھِو وٕچھان جایہِ جایہِ، یہِ کتہِ درٛاو؟ چٲنٛدۍ، نوٗن۔ فاروق اعظم سٕنٛز روایت، حضرت انس بن مالک سٕنٛز روایت، مجمع الزوائدس منٛز تہِ بقیہ محدثین تہِ روایت کران، نبی صٲب فرماوان، "ان لکل شیء معدنا"، پرٛٮ۪تھ کُنہِ چیٖزس چھِ کان، ییٚتہِ سُہ چیٖز نیران چھُ۔ "ومعدن التقوی قلوب العارفین"۔ فرماوان، تقواہس تہِ چھِ کان۔ کتھ؟ کتہِ چھس کان؟ فرماوان، قلوب العارفین۔ تقوہٕچ کان گٔے عٲرفن ہٕنٛدۍ دِل۔ تقوہٕچ کان کیٛاہ گٔے؟ تقوا خٲطرٕ تہِ کوٚت چھُے گژھُن وۄنۍ؟ خۄداے پہچاننہٕ خٲطرٕ تہِ کوٚت چھُے گژھُن؟ سمجھ آیا کتھ؟ وۄنۍ چھا امہِ بغٲر چارٕ کینٛہہ؟ بڑِ ؤنِو۔ چھا اولیاہن بغٲر چارٕ کینٛہہ؟ یہِ چھُنا خۄداینی کوٚرمُت ہدایتُک نظام جٲری۔ انبیاہن ہُنٛد سلسلہٕ گوٚو اختتام، وۄنۍ کم چھِ؟ اولیاء۔ ژیر ما گوٚو؟ تھٲیِو وۄنۍ نظر۔ وٕچھِو، اولیاہن ہٕنٛدِ صحبت سۭتۍ کیٛاہ چھُ گژھان۔ گۄڈٕنیتھ چھا مےٚ حدیث پاک پرنس اجازت؟ کتھ لاجکھ کرنہِ۔ کتھ مہٕ کٔرِو، کتھ مہٕ کٔرِو۔ 5-10 منٹ دِمو أسۍ، چھُنہ ٹھیٖک؟ أتھۍ سۭتۍ کرو اختتام۔ بوٗزِو، حدیث بوٗزِو سٲری تُہۍ، یِم تُہۍ جوان چھِو نا، تُہۍ سُدھرِو نہٕ توٚتام کینٛہہ، یوٚتام نہٕ تُہۍ غور کٔرِو، دوس کُس چھُو۔ ییٚتہِ چھِوا؟ تۄہہِ چھُو ٹایم گُزاران یا یوٗٹیوٗبَس سۭتۍ، نَتہٕ فیس بُکَس سۭتۍ، نَتہٕ گوٗگلَس سۭتۍ۔ تُہۍ نیٖوٕ انگریزو ہاے جیک کٔرِتھ، ہُتہِ چھِو ژھانٛڈان آزٲدی۔ تُہۍ چھِو زِندٕ لاش۔ انگریزس توٚر فِکرِ، أمِس ہا چھُ مُسلمانس زٕے چیٖز ضروٗرت، شہوت بُجاوٕنۍ تہٕ بیٚیہِ یَڈ۔ أمۍ ترٛووُے ژےٚ برونٛٹھ کُن تیُتھ چیٖزا، ژٕ اگر ستن زٔمیٖنن تل تہِ آسکھ، ژٕ کرکھ تتہِ تہِ گۄناہ۔ معٲفی دیٖزِ مےٚ، معٲفی دیٖزِ مےٚ۔ جوانا، ییٚتہِ چھُکھا؟ یوٚتام نہٕ ژٕ غور کرکھ، ژٕ کس سۭتۍ چھُکھ وۄتھان، ژٕ کس سۭتۍ چھُکھ، توٚتام نہ چٲنۍ جوٲنی سُدرِ نہٕ۔ ژےٚ چھُے باسان مےٚ چھِ حُسن، گۄناہ سۭتۍ چھے گۄڈراوان شکل۔ ژٕ چھُکھ تھرٛڈنٛگ چھُکھ ژٕ کران، نٲیِد دُکانس منٛز چھُکھ ژٕ عیٖذ دۄہ ساس ساس رۄپیہِ خرچاوان، مگر ژٕ یی زِ مےٚ نِش، بہٕ وَنَے ژےٚ کِتھ پٲٹھۍ چھے سیاہی آسان یَتھ ڈٮ۪کس پٮ۪ٹھ نٔنۍ۔ سُہ اَنہِ گوٚٹ ہیوٗ چھُے آسان ڈٮ۪کس گوٚمُت گۄناہ سۭتۍ۔ یُس یہِ بدکٲری ہُنٛد گۄناہ چھُنا، یہِ چھُ گۄڈٕ گالان شکل، پتہٕ گالان عقل، پتہٕ گالان نسل۔ کتھ چھُکھ پنٕنۍ جوٲنی ضایع کران؟ ژٕ وٕچھ، نہ چھُے صحت کُنہِ۔ اگر پرٲنِس کٲنٛسہِ زٔمیٖندار بُزرگس سۭتۍ بٔٹھِس کھژکھ، ژٕ آسکھ نٮ۪صٕف بٔٹھِس پٮ۪ٹھ پیوٚمُت، سُہ آسہِ ہیوٚر ووتمُت۔ نہ چھُے صحت، نہ چھے شکل، نہ روٗزٕے عقل، نہ روٗدُے گرٕ، نہ کیریَر، نہ فیوٗچر۔ گۄناہس پٮ۪ٹھ کٔرٕتھ جوٲنی تباہ۔ نا جوانا، بُڈٕ چھُنہٕ انقلاب انان۔ کٲنٛسہِ بُڈن چھُنہٕ وُنیُک تام انقلاب اوٚنمُت۔ بُڈٕ سُنٛد گوٚو مشورٕ، بُڈٕ سُنٛد گوٚو کلس پٮ۪ٹھ اتھٕ، بُڈٕ سُنٛد گوٚو دُعا۔ انقلاب ییٚلہِ اوٚن، تیٚلہِ اوٚن جوانو۔ کمو اوٚن؟ حدیث بوٗزِو۔ فرماوان جناب رسول اللہ، یہِ چھُ حدیث بخاری شریفس منٛز تہِ تہٕ مسلم شریفس منٛز تہِ۔ ابو موسیٰ رضی اللہ عنہ روایت کران، تاجدار صلی اللہ علیہ وسلم فرماوان، مثل الجلیس الصالح والسوء۔ فرماوان تاجدار، نیک سٲتھی سٕنٛز مثال تہٕ بُرٕ سٲتھی سٕنٛز مثال۔ نیک صحبتٕچ مثال، بُرٕ صحبتٕچ مثال کیٛاہ؟ کحامل المسک ونافخ الکیر۔ فرمان، نیک سٲتھی سٕنٛز صحبت گٔے خوشبو رکھنے والا دوست۔ خوشبو رکھنے والا دوست۔ بُرٕ سٲتھی سٕنٛز صحبت گٔے ونافخ الکیر، بھٹی جلانے والا۔ کھار چھُنا کھار، سُہ چھُنا سُہ بٔٹھ زالان۔ بُرٕ سٲتی گوٚو یِہوٚے بٔٹھ زالن وول، نیک سٲتی گوٚو عطر تھاون وول۔ فحامل المسک اما ان یحذیک و اما ان تبتاع منہ و اما ان تجد منہ ریحا طیبۃ۔ فرماوان جناب رسول اللہ، فرماوان اگر أمِس نیک سٲتیَس نِش بیہکھ، صالح دوستس نِش نیک صحبت اختیار کرکھ، یہِ مان تہٕ ژٕ عطر تھاون وول، یا یی ژےٚ مُشُک۔ کیٛاہ یی؟ نتہٕ دِیی یہِ عطر، نتہٕ ہٮ۪کھ ژٕ عطر مٔلۍ۔ اگر نہٕ مٔلۍ تہِ ہٮ۪کھ، اگر نہٕ یہِ دی، مُشُک تہِ یی۔ تَلہ کَتھ کٔرِو۔ مُشُک تہِ۔ ونافخ الکیر اما ان یحرق ثیابک۔ یُس یہِ بُرٕ سٲتی چھُ، یہِ گوٚو بٔٹھ زالن وول۔ اگر ژٕ أمِس نِش بیہکھ، یہِ زالی پَلو۔ یہِ کیٛاہ زالی؟ و اما ان تجد منہ ریحا خبیثۃ، یا کم از کم یی ژےٚ سُہ مُشُک یُس مُشُک بدبو آسہِ۔ ییٚتہِ چھُوا؟ وۄنۍ کیٛاہ چھُ ضروٗری؟ مےٚ چھُ حدیثس منٛز پوٚرمُت، جوانو، تۄہہِ چھُسو ونان تۄہہِ، مےٚ چھُ حدیثس منٛز پوٚرمُت، یُس اوٗنٹ رچھِ نا اوٗنٹ، تٔمِس کرِ اوٗنٹن ہٕنٛز صحبت اثر۔ یُس ژھاوٕلۍ رچھِ نا ژھاوٕلۍ، تٔمِس کرِ ژھاولٮ۪ن ہٕنٛز صحبت اثر۔ یُس تیٖر رچھِ نا تیٖر، تٔمِس کرِ تیٖرن ہٕنٛز صحبت اثر۔ معٲفی دیٖزیو، وۄنۍ یُس مردِ خدایس نِش بیٚہہِ، وۄنۍ یُس قلندرِ کمراز حضرت فقیٖر امصٲبی یٲرِس نِش بیٚہہِ، ییٚتہِ چھُوا؟ اس لیے کرو از ٲخری کتھ أتھی۔ یِم تِم اصحابِ کہف چھِنا، تِمن کیٛاہ درٛایو پتہٕ پتہٕ؟ بوٗزِو، بوٗزِو۔ ہوٗن چھُنہٕ حظ ناپاک؟ ہوٗن ما حظ انسان؟ ہوٗنِس ما حظ جنت تہٕ جہنم؟ یہِ کیٛاہ چھُ؟ ییٚمِس فصلس آسہِ رٲچھ ضروٗرت، تٔمِس چھُ اجازت ہوٗن تھاونس۔ ییٚمِس گرس آسہِ رٲچھ ضروٗرت تمہِ آیہِ، تٔمِس چھُ اجازت ہوٗن تھاونس۔ تۄہہِ چھا سمجھ یِوان؟ عام حالاتن منٛز چھُنہٕ ہوٗن تھاونس اجازت۔ چھُنہ حدیث، یتھ گرس منٛز ہوٗن، تتھ گرس منٛز نہٕ رحمتٕکۍ فرشتہٕ۔ صوفیائے کرامو فرمووُکھ، أسۍ چھِنہٕ اتھ حدیثس انکار کران۔ یہِ چھُ ظٲہِر، یتھ ظٲہری مکانس منٛز ہوٗن آسہِ، اوٚت یِن نہٕ رحمتٕکۍ فرشتہٕ کینٛہہ۔ فرمووُکھ، باطنی معنی گوٚو امیُک، گرٕ دٔپِتھ گوٚو دِل۔ گرٕ دٔپِتھ گوٚو، اگر اتہِ تھوٚوُتھ یارس بغٲر بیٚیہِ کینٛہہ، سُہ گوٚو ہوٗن۔ اللہ۔ اوٚت تہِ کری نہٕ خداوندِ کریم رحمتُک توجہ تیٚلہِ کینٛہہ۔ سمجھ آیا کتھ؟ تتہِ گٔے کٲم حظ، یِم ٲسۍ نا یِم اصحابِ کہف کاندرِس نِش انان ژوٚٹ۔ اکھ رٮ۪وایت چھِ، تتٮ۪ن اوس ہوٗن۔ أتھۍ پٮ۪ٹھ کرو بہٕ جوانو اختتام از۔ از گوٚو یُتُے۔ بیٛاکھ رٮ۪وایت چھِ، اکھ رٮ۪وایت چھِ، ییٚلہِ یِم امہِ شہرٕ منٛز درٛاے، کاندرِس نِش اوس ہوٗن تہٕ تٔمۍ ییٚلہِ یِم وٕچھ نیران، سُہ درٛاو پتہٕ پتہٕ۔ بیٛاکھ رٮ۪وایت چھِ، نہ، یِم ٲسۍ پکان، وتہِ منٛز وٕچھ یِم ہوٗنۍ، ییٚلہِ یِم وتہِ منٛز ہوٗنۍ وٕچھ، ہوٗن درٛاو۔ بوٗزِو، مےٚ چھِ تفسیٖر اکھ نا، 16 جلدن منٛز۔ تتھ چھُ ناو روح المعانی۔ یہِ چھِ آمٕژ تقریباً 200 ؤری برونٛٹھ لیکھنہٕ۔ یہِ چھِ لیچھمٕژ بغدادٕکۍ مفتی اعظمن، آلوسی بغدادین۔ سُہ چھُ لیکھان اتھ تفسیٖرس منٛز، تُہۍ بوٗزِو، حٲران چھُ انسان گژھان، واللہ حٲران چھُ گژھان۔ کعب الاحبار، کعب، یُس فاروق اعظم سٕنٛدِ وقتہٕ اوس، یہِ اوس گۄڈٕ یہوٗدی، کیٛاہ اوس؟ پتہٕ بنیو مُسلمان۔ یِہوٚے فرماوان روح المعانیَس منٛز، فرمان، هو كلب مروا به فتبعهم فطردوه۔ فرمان، سُہ ہسا اوس ہوٗن، سُہ درٛاو تِمن پتہٕ پتہٕ، تِمو پھیُر واپس، فعاد، یہِ آو بیٚیہِ واپس، یہِ آو۔ ففعلوا ذلك مرارا۔ واریاہ لٹہِ آو ہوٗن واپس تہٕ واریاہ لٹہِ ژھُن یِمو کٔڑِتھ۔ واریاہ لٹہِ آو واپس، واریاہ لٹہِ ژھُنُکھ۔ فقال لهم ما تريدون مني۔ ہوٗنِس آیہِ زبان۔ ہوٗنۍ دوٚپ یِمن اولیاہن اصحابِ کہفن، تُہۍ کیٛاہ یژھان مےٚ نِش؟ تُہۍ کیٛاہ؟ یعنی تُہۍ کیٛازِ مےٚ کٔڑِتھ ژھٕنان؟ بہٕ تہِ بوٗزِو۔ لا تغشوا جانبي۔ ہوٗنۍ ووٚننکھ، مےٚ مہٕ کھوٗژِو۔ کیٛاہ ووٚننکھ؟ میانہِ طرفہٕ چھُنہٕ تۄہہِ خطرٕ۔ بہٕ تہِ بوٗزِو، بہٕ تہِ بوٗزِو۔ دَپُس، ہے ہونیا، ہونیا، ژےٚ کیٛازِ کھوژوے نہٕ؟ ژٕ ژوٚپ ہٮ۪ککھ کٔڑِتھ یا وۄپھ ہٮ۪ککھ کٔرِتھ تہٕ بادشاہن چھُ فوج سوٗزمُت، تِمن یی اَتھِ یِم کتٮ۪ن چھِ۔ ہوٗنۍ ووٚن واپس، انا احب احباء اللہ تعالی۔ فرمونکھ، تۄہہِ چھُو نا تٔمِس سۭتۍ محبت، تُہۍ چھِو نا تٔمِس ٹٲٹھۍ، مےٚ چھِو تُہۍ ٹٲٹھۍ۔ کٔمۍ ووٚن؟ تۄہہِ چھُو نا تٔمِس سۭتۍ محبت، مےٚ گوٚو تۄہہِ سۭتۍ محبت۔ مےٚ گوٚو۔ بوز جوانا، بوز۔ اگر ژےٚ تیٖتۍ گۄناہ آسنَے نا، ییٖتۍ کلس منٛز مستہٕ وال چھی، بیٚیہِ آسنَے بٔڑۍ گۄنہٕے یوت۔ اگر چٲنِس دِلس آسہِ نا، وازٕ چھُنا وازٕ، وازٕ ییٚلہِ سفید دٔج چھُ رٹان اتھس کٮ۪تھ، تتھ چھُ پٮ۪وان کرٛہُن داغ۔ پتہٕ پٮ۪وان دوٚیِم داغ، سُہ یِوان دوٗرے اَتھِ، پتہٕ ترٛیٚیِم، پتہٕ دٔہِم۔ پتہٕ ییٚلہِ بیٚکہِ دۄہ أسۍ وٕچھان سۄ دٔج، سۄ نہٕ باسان سفید دٔج، سۄ باسان یہِ چھِ کرٛہنی دٔج۔ یِتھے پٲٹھۍ چھُ دِلس پٮ۪وان گۄناہ سۭتۍ داغ۔ اگر ژےٚ ییٖتۍ داغ آسنَے نہٕ پیٚمٕتۍ، ژےٚ آسی دِل بنیومُت کرٛہِنۍ دٔج۔ اَکُے علاج چھُے، کٲنٛسہِ مردِ خۄداے سُنٛد دامن رَٹ۔ ہوٗنۍ کیٛاہ دوٚپنکھ؟ دوٚپنکھ، فناموا، تلہ ترٛٲیِو آرام۔ وأنا أحرسكم، بہٕ کرو تُہنٛز نگہبٲنی۔ بہٕ کرو تُہنٛز۔ یہِ کٔمۍ ووٚن؟ تفسیٖر کوٚر مےٚ بیان۔ مےٚ چھُنہٕ کِہیٖنۍ حظ وَنُن، مےٚ چھُنہٕ کِہیٖنۍ وَنُن، مےٚ چھُنہٕ کِہیٖنۍ وَنُن، کِہیٖنۍ چھُنہٕ مےٚ وَنُن۔ ٲخٕر چھُنہ یہِ ہوٗنٕے۔ کَتھ کٔرِو۔ مگر وٕچھِو، معٲفی دیٖزیو، معٲفی دیٖزیو۔ یہِ چھُ قرآن۔ تھٲیِو نظر۔ یہِ گوٚو اللہ تعالیٰ فرماوان آیت نمبر 18 پٮ۪ٹھٕ۔ کٔژِ پٮ۪ٹھ؟ 18 پٮ۪ٹھ۔ وٕچھِو، تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ کٔژِ لٹہِ خۄداے کٔژِ لٹہِ فرمایہِ؟ خۄداے کٔژِ لٹہِ فرمایہِ؟ تِہُنٛد ہوٗن، وٕچھ سا آیت نمبر 22 پر، سيقولون ثلاثة رابعهم كلبهم۔ ٹاٹھہِ نبی، عنقریبی وننے خلق، دپنے تِم ٲسۍ ترٛےٚ، اصحابِ کہف ٲسۍ ترٛےٚ۔ رابعهم، تِہُنٛد ژوٗرِم، كلبهم، تِہُنٛد ہوٗن۔ وٕچھِو، تُہۍ چھِو بِنیٲرِکۍ، اگر 1 مِنٹ علاوٕ لگِوٕ، معٲفی دیٖزیو۔ تۄہہِ چھُو خۄدایَن دٮ۪ماغ دیُتمُت، تُہۍ چھِو نہٕ شُرۍ کینٛہہ، بیقل چھِو نہٕ تُہۍ۔ تۄہہِ چھُو شعوٗر دیُتمُت تۄہہِ جوانَن خۄدایَن۔ تُہۍ سمجھِو کَتھ۔ یہِ کُس کلام کرنُک طریٖقہٕ چھُ؟ أسۍ چھِ ترٛےٚ نفر یا ژور نفر یا پانٛژھ نفر، بیٚیہِ چھِ اَسہِ گاڑِ زٕ سۭتۍ۔ تۄہہِ منٛز وَنہِ کانٛہہ، تُہۍ کٔژ حظ نفر؟ بہٕ وَنہٕ تٔمِس، أسۍ چھِ شےٚ نفر، بیٚیہِ چھِ گاڑِ زٕ سۭتۍ۔ وَن سا۔ گٲڑۍ ما ناپاک؟ گٲڑۍ چھَنا پاک؟ صاف چھَنا؟ ہوٗن کیٛاہ؟ ژےٚ زَن کوٚرُے کٲنٛسہِ غٲر مُسلِمَن سوال، ہے، یہِ کیٛاہ خۄداے دَپان، تِہُنٛد ژوٗرِم چھُ تِہُنٛد ہوٗن؟ یِہوٚے پَرِ وٕنۍ اِمام صٲب نٮ۪مازِ منٛز تہٕ تٔمِس آیہِ نٮ۪ماز۔ نٮ۪مازِ منٛز وَنہِ تِہُنٛد ہوٗن۔ ژٕ چھُکھ وَنان مےٚ زَن چھُس بہٕ ناو مہ ہے؟ خۄداے ہٮ۪وان ہوٗنۍ سُنٛد ناو۔ فرق کیٛاہ چھُ؟ یہِ اوس نہٕ عام ہوٗن کینٛہہ، یہِ اوس اولیاہن ہٕنٛدۍ پتہٕ پتہٕ درٛامُت یہِ ہوٗن۔ وۄنۍ نہٕ اَکے لٹہِ۔ وٕچھ سا، كلبهم گوٚو اکھ، پکھ برونٛٹھ۔ ويقولون خمسة، أڑۍ حظ وَننے تِم ٲسۍ پانٛژھ، تِم ٲسۍ۔ سادسهم، تِہُنٛد شیٚیِم، كلبهم، تِہُنٛد ہوٗن۔ کٔژِم؟ کٔژِ لٹہِ آو؟ وٕچھِو، رجما بالغیب۔ ويقولون سبعة، أڑۍ حظ وَننے تِم ٲسۍ ستھ۔ وثامنهم كلبهم، تِہُنٛد ٲٹھِم تِہُنٛد ہوٗن۔ ترٛیٚیہِ لٹہِ چھُ خۄداے فرماوان، تِہُنٛد ہوٗن، تِہُنٛد ہوٗن، تِہُنٛد ہوٗن۔ خۄدایا، یہِ کیٛاہ؟ یہِ قرآن چھُ فرماوان، تٔمِس ہوٗنۍ سٕنٛزِ ذِکرِ سۭتۍ، کتھِ سۭتۍ اوس مےٚ بیقل سمجھاوُن۔ بیقل کہِ ہوٗن گوٚو ناپاک۔ ناپاک ٲسِتھ ییٚلہِ نسبت گٔیَس اولیاہن ہٕنٛز، مےٚ تہِ فرمووُس تِہنٛدِ نسبت تِہُنٛد ہوٗن، تِہُنٛد ہوٗن، تِہُنٛد ہوٗن۔ وۄنۍ نہٕ ترٛیٚیہِ لٹہِ۔ وۄنۍ بوٗزِو امہِ برونٛٹھ، یہِ نا 18ہِم، وتحسبهم أيقاظا۔ ٹاٹھہِ نبی، ییٚلہِ حض تُہۍ تِم وٕچھوُکھ اصحابِ کہف، تۄہہِ حض باسِوٕ یِم چھِ بیدار۔ یِم چھِ بیدار۔ تۄہہِ چھوا پتہ کیازِ؟ دپان اصحابِ کہف چھِ وٕنکیٚس تہِ چشمہٕ یِتھ پٲٹھۍ یَلہٕ تھٲیِتھ۔ تفسیٖرن منٛز آمُت، تمی فرموو رۄبن، تۄہہِ حض باسنو تِم چھِ بیدار۔ وهم رقود، حالانکہ تِم حض چھِ آرامس۔ تِم حض چھِ، بُتھِ بوٗزِو، بُتھِ بوٗزِو، بُتھِ بوٗزِو۔ ونقلبهم، أسۍ حض چھِ تِمن لرِ پھِرُن دِوان۔ ذات الیمین و ذات الشمال، دٔچھِنۍ تہِ تہٕ۔ اتھ لرِ پھِرنس چھِ تفسیٖر حض یہِ کُس اوس دِوان؟ اکھ تفسیٖر چھُ، یہِ اوس خۄداے پننہِ قۄدرت سۭتۍ پانے دِوان یِمن، تِمن 300 ؤرین۔ بیٛاکھ تفسیٖر چھِ، یِم ہسا ٲسۍ فرشتہٕ سوزان خۄداے، تِم ٲسۍ لرِ پھِرُن دِوان۔ کمن؟ ییٚتہِ چھُوا؟ بیٛاکھ رٮ۪وایت چھِ تفسیٖرن منٛز، نہ، جبریٖل امیٖن اوس لرِ پھِرُن دِوان۔ کمن؟ مگر وکلبهم، ژوٗرمہِ لٹہِ بوٗزِو، خۄدا دپان تِہُنٛد ہوٗن۔ خۄدا دپان تِہُنٛد ہوٗن۔ ییٚلہِ بہٕ آستان چھُس گژھان، کُنہِ تہِ آستانس پٮ۪ٹھ، بہٕ چھُس گۄڈٕ کران یِتھ پٲٹھۍ نیٚبرٕ کنہِ، یِتھ پٲٹھۍ حض، تھپھ یِتھ پٲٹھۍ، ادٕ پکان برونٛٹھ۔ تۄہہِ چھا سمجھ یِوان؟ یہِ چھُ بُزرگن ہُنٛد طریٖقہٕ، یعنی مےٚ حض ترٛٲوٕے دامنس۔ یہِ کٔمِس چھَنہٕ پتہ ہوٗن کِتھ پٲٹھۍ چھُ بیٚہوان؟ تۄہہِ منٛز چھا کٲنٛسہِ یہِ بے خبری؟ ہوٗن چھُ تھاوان برٛہِم پنجہِ زٕ، چھُنہ تھاوان؟ خۄدا دپان وکلبهم، بیٚیہِ تِہُنٛد ہوٗن، باسط ذراعیہ، تٔمِس ٲسۍ پنجہِ تھٲومٕتۍ یِتھ پٲٹھۍ۔ بالوصید، سُہ اوس اتھ غارٕ کِس دامنس پٮ۪ٹھ۔ تُہۍ چھِوا ییٚتہِ؟ کُس؟ تفسیٖرس منٛز چھُ مےٚ پوٚرمُت، مےٚ چھُ ییٚکیٛاہ عبارت لیکھِتھ، اذا انقلبوا انقلب هو مثلهم في النوم واليقظة۔ نوم گٔے نِندٕر، یقظہ گٔے بیدٲری، مثل گوٚو برابر۔ یہِ چھُ تفسیٖر۔ ییٚتہِ چھُوا؟ رازی تہِ لیکھان، آلوسی تہِ لیکھان، تہٕ غرائب القرآن نِساپوری تہِ لیکھان یِہوٚے کتھ۔ دپان، أنٛدرٕ اوس لگان اصحابِ کہفن لرِ پھِرُن، برابر اوس تمہِ ساتہٕ ہوٗنِس تہِ لگان لرِ پھِرُن۔ سبحان اللہ۔ ہوٗنِس کۄس عمل ٲس؟ کتھ کٔرِو۔ أمۍ کون دامن روٚٹ؟ چھُ کیٛاہ؟ چھُ کیٛاہ؟ چھُ کیٛاہ؟ ناپاک ہوٗنۍ ییٚلہِ اولیاہن ہٕنٛز صحبت کٔر اختیار، تٔمِس ووت یوٗت فیضان، اگر أنٛدرٕ دیُت جبریٖل امیٖنن لرِ پھِرُن، یوٗت اوس فیضان اولیاہن ہُنٛد، ہوٗنِس تہِ اوس تَمی ساتہٕ لگان لرِ پھِرُن۔ هو مثلهم في النوم واليقظة۔ ہُم اگر بیدار ٲسۍ، یہِ تہِ اوس گژھان بیدار۔ ہُم اگر آرامس ٲسۍ، یہِ تہِ اوس آسان آرامس۔ سبحان اللہ۔ پتہٕ زن گژھِ گۄناہ گارٕے کٲنٛسہِ مٔتِس نِش۔ نسبت گٔیَس نا؟ تُہۍ چھِوا ییٚتہِ؟ نسبت گٔیَس نا؟ أتھی اگر چھُے خۄدایَن دٮ۪ماغ دیُتمُت، بے شک چھُنَے دیُتمُت۔ بِنرِ کہِ جوانا، أتھی ہے دٮ۪ماغس کٲم۔ دپ، اگر بہٕ گۄناہ گارٕے چھُس، ہُہ گوٚو ہوٗن، تیٚلہِ تہِ بہٕ ہوٗن چھُس نہٕ۔ ہاں، کردار چھُ مےٚ ہوٗنۍ سٕنٛدِ کھۄتہٕ گٔژھِتھ، مگر یِتھ پٲٹھۍ ہوٗن چھُس نہٕ۔ بہٕ کیٛازِ کرٕ ناشُکری؟ بہٕ کیٛازِ کرٕ ناشُکری؟ تٔمے بنووُس اشرف، لقد خلقنا الانسان فی احسن تقویم۔ بہٕ کرٕ نہٕ ناشُکری۔ ییٚلہِ ہوٗن اتھ مرتبس ووت، اللہ، اللہ۔ ییٚمِس وۄنۍ سلطان سٕنٛز صحبت آسہِ، ییٚمِس وۄنۍ زٲنہٕ متِنۍ صحبت آسہِ۔ جوانو، سمجھ آیا کتھ؟ سمجھ آیا کتھ؟ تھٲیتو وۄنۍ لاسٹس پٮ۪ٹھ، مےٚ چھُ دیوبندی لٹریچرس منٛز پوٚرمُت۔ ٲدۍ نیران نیران ژایوس بہٕ لایبریری منٛز، مےٚ ہیٚژے سۄ کِتاب تُلٕنۍ سۭتۍ، مگر تَمہِ ساتہٕ آیَم نہٕ سۄ نظرن تل کینٛہہ۔ مےٚ چھُ پوٚرمُت، نقش بندی سلسلٕکۍ بُزرگ چھِنہ، یِم گٔے اَکہِ دۄہ جمع۔ کیٛاہ گٔے؟ دوٚپُکھ، ہے، جمعہ دۄہ ہسا چھُ اکھ گٔڑا اکھ آسان سۄ، امہِ ساتہٕ چھُ ساعتِ حسن، یی منٛگو تہٕ تی بنہِ۔ یہِ چھُنہ بخاری شریفُک حدیث؟ تۄہہِ چھا توجہ؟ یِمو کوٚر اتھ پٮ۪ٹھ بحث، دوٚپُکھ، ہے، امہِ ساتہٕ کیٛاہ منٛگو خۄدایس؟ اللہ۔ امہِ ساتہٕ کیٛاہ منٛگو؟ أتھۍ منٛز چھُ خواجہ احرار نقش بندی رحمتہ اللہ علیہ۔ فرمونکھ، ؤلِو بہٕ ونہو، أکۍ ؤنۍ اکھ کتھا، بیٚیہِ ؤنۍ بیٛاکھ کتھا، بیٚیہِ ؤنۍ بیٛاکھ کتھا۔ ہے، ییٚمہِ ساتہٕ قبوٗلیتُک وقت آسہِ جمعہ دۄہ، یِتھ پٲٹھۍ مٔنٛگِو، یِتھ پٲٹھۍ مٔنٛگِو، یِتھ پٲٹھۍ مٔنٛگِو۔ سمجھ آیا کتھ؟ سہل چھا معنی زانُن؟ کیٛاہ اوسُس بہٕ عرض کران؟ أمۍ فرمونکھ، خواجہ احرار نقش بندین فرمونکھ، یہِ گٔڑ اگر کٲنٛسہِ لوٚبوٕ، یہِ ژیوٗ، یہِ ساعت، امہِ ساتہٕ گژھِ اکُے دُعا کرُن، تٔتھۍ منٛز چھُ سورُے۔ عرض کوٚرُس، حضرت کیٛاہ؟ فرمونکھ، مردٕ سٕنٛز صحبت گژھِ مانٕنۍ۔ خۄدایَس گژھِ دَپُن، مردٕ سٕنٛز صحبت گژھِ، اولیاہن ہٕنٛز صحبت۔ فرمونکھ، ییٚلہِ ؤلی سٕنٛز صحبت میلییَس، پتہٕ چھُس نہٕ پرٕ کِہیٖنۍ۔ یہِ چھُنہ واضح؟ کیٛازِ؟ ییٚلہِ ہوٗنِس میلے صحبت تہٕ سُہ ووت تھزرس۔ ییٚلہِ پتھر پیمتِس انسانس میلہِ ؤلین ہٕنٛز صحبت، یہِ وتھِ نا تھوٚد؟ تمی چھُ، ییٚلہِ زٔمیٖنس چھُ پِشاب پٮ۪وان، کتھ؟ اتھ چھِ میانیو جوانو زٕے طریٖقہٕ پاک کرنس۔ کٔژ طریٖقہٕ؟ تیوٗت روٗد گژھِ پیوٚن، تیوٗت روٗد، تیوٗت روٗد، تیوٗت روٗد، یُس زن گۄڈٕنیتھ نی پِشابس پانس سۭتۍ، پتہٕ نی زٔمیٖنس منٛز یُس تہِ پِشابُک اثر آسہِ گوٚمُت، سُہ نی کٔڑِتھ نٮ۪بر۔ زٔمیٖن گژھِ تر تہٕ تازٕ تہٕ سبز، گٔے پاک۔ یہِ گوٚو اکھ طریٖقہٕ۔ بیٛاکھ طریٖقہٕ گوٚو، اگر نہٕ روٗد، تیٚلہِ گژھِ آفتاب آسُن زورن پٮ۪ٹھ۔ کُس؟ یہِ گژھِ زورن پٮ۪ٹھ آسُن چمکوُن، ییٚمہِ ساتہٕ یہِ اتھ گرمی ترٛایہِ نا اتٮ۪ن زٔمیٖنس، یہِ پِشاب پیٚیہِ دٔزِتھ۔ کیٛاہ پیٚیہِ؟ دٔزِتھ پیٚیہِ پِشاب۔ تمہِ پتہٕ گژھِ ختم، پتہٕ گژھِ امہِ گرمی سۭتۍ زٔمیٖنس منٛز پِشابُک اثر تہِ ختم، گژھِ زٔمیٖن پاک۔ زٕے طریٖقہٕ چھِ، زٕے طریٖقہٕ۔ ییٚمہِ ساتہٕ دِل گوٚو نا سیاہ گۄنہو سۭتۍ، اتھ چھُ اکھ طریٖقہ، تیٚلہِ چھُے ژےٚ ووٚتھُکھ تہجدس، پوٚرُتھ فجر، بیوٗٹھُکھ أتھی، پوٚرُتھ اشراق، یوٚتام اشراق ووت، درٛاوُکھ تہٕ بجے 10 تہٕ پر چاش، درٛاوُکھ تہٕ بجے 1 تہٕ پر پیشُن، درٛاوُکھ اژ مسجد، پر سا سُنت غیر مؤکدہ ژور رکعت، پر سا ژور رکعت فرض دِگرس، ووتُکھ مغربس، مغرب برونٛٹھ اَس سا 20 منٹ، کر سا دُعا۔ وتہِ پوٚکُکھ تہٕ یُتھ نہٕ سا کلہٕ تُلکھ تھوٚد، یُتھ نہٕ تتھ دُکانس پٮ۪ٹھ گژھکھ یتھ دُکانس پٮ۪ٹھ زنان مۄہنیو آسہِ، یُتھ نہٕ سا بوے کاکنہِ کُن وٕچھکھ۔ یہِ چھُ روٗد۔ یہِ کیٛاہ چھُ؟ یہِ گوٚو روٗد، عبادتُک روٗد۔ پکان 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 ووت شام، پر سا بانگہِ پتہٕ زٕ رکعت، پر سا وۄنۍ ترٛےٚ رکعت فرض، پر سا زٕ رکعت سُنت، پر سا 20 رکعت اوابیٖن۔ ووت کھۄفتن، پر سا ژور رکعت سُنت غیر مؤکدہ، پر سا ژور رکعت فرض، پر سا زٕ رکعت سُنت، پر سا ترٛےٚ رکعت وِتر۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ییٚلہِ یہِ محنت کران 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 گژھِ، سُہ گوٚو تیٚلہِ ییٚلہِ دَرِ، ییٚلہِ دَرِ پتہٕ کنٹِنیوٗ روزِ، پتہٕ ییٚلہِ گژھِ ٹایم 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 ٹایم، وارٕ وارٕ وۄتھِ کرٛیٚہنیار کرٛیٚہنیار، ہیٚیہِ صاف صاف گژھُن۔ مگر اگر أمِس اتھ منٛز غلطی گٔے تہٕ پیوٚو بیٚیہِ داغ، اتھ کوٗتاہ خطرٕ چھُ؟ یہِ چھُنہ تلوارِ پیٚٹھۍ۔ ییٚمہِ ساتہٕ اَمہِ آیہِ عبادت کرِ، یہِ گوٚو روٗد پیوٚن۔ کیٛاہ گوٚو؟ روٗد پیوٚن۔ بیٛاکھ گوٚو آفتابٕچ زٕژ پیٚنۍ۔ تَمہِ سۭتۍ یہِ صاف گژھٕنۍ زٔمیٖن۔ سۄ گٔے کٲنٛسہِ مردِ خۄداے سٕنٛز اکھ نظر۔ ییٚمہِ ساتہٕ گٔیَس تہٕ تَمے ساتہٕ توٚر۔ آوا سمجھ؟ تمہِ نظرِ کرے تم اکھ نظر، ییٚمہِ نظرِ زندٕ گٔے دِل سٲنۍ گٔمٕتۍ مردٕ تر۔ یا غوث الاعظم دستگیر۔ کٔرِن یتھ جماعتس دستگیری، مےٚ ناکارس دستگیری، یتھ بستی دستگیری۔ وما علینا الا البلاغ المبین۔ کٔرِو۔